الرزق نعمتان مغبون فیہما کثیر من الناس، الصحة والفراغ۔ أکِس اِنسانَس چھُ آسان زٕے نعمژٕ آسان عطا کٔرمٕژ اللہ تبارک و تعالیٰ، اور تِم زٕ نعمژٕ أہنٛزِ زِندگی ہٕنٛز ساروی کھۄتہٕ زیادٕ قۭمتی زٕ نعمژٕ چھِ آسان۔ الصحة، اَکھ گٔے صحتٕچ نعمت، والفراغ، اور بیٛاکھ گٔے فرصتٕچ نعمت۔ ییٖتِس کالس أمِس اِنسانس نِش یِم زٕ نعمژٕ آسن، یہِ یِمن غلط فٲیدٕ تُلِتھ اتھ دھوکس منٛز روزن، شاید روزن مےٚ یِم قیامتہٕ کِس صُبحس تام۔ ییٖتِس کالس مےٚ مرنُک وقت واتہِ، تیٖتِس کالس شاید مےٚ یِم زٕ نعمژٕ سۭتۍ۔ لیکن ٹاٹھیو بُزرگو دوستو، خدا کی قسم، تمہِ ساتہٕ چھُ دِلس احساس گژھان، تمہِ ساتہٕ چھُ پننِس پانس احساس گژھان، ییٚمہِ ساتہٕ بٔڑِس ہسپتالس منٛز گژھان چھُس، پتہٕ چھُس بہٕ وٕچھان ہٹا کٹا جوان تتہِ بِچٲرۍ بیڈس پٮ۪ٹھ پٮ۪تھ، تِم نہٕ ہٮ۪کان پننِس پانس حرکت کٔرِتھ کِہیٖنۍ۔ تَمہِ پَتہٕ چھُ مےٚ احساس گژھان، دَپان، نہ، بہٕ چھُس وُنہِ ہٹا کٹا، مےٚ پَزِ کینٛہہ کَرُن۔ مےٚ اَندَر چھُ وُنہِ صحت، مےٚ پَزِ پنٕنۍ زِندگی بدلاوٕنۍ۔ مےٚ اَندَر چھُ وُنہِ طاقت، بہٕ ہٮ۪کہٕ پننہِ گَرٕچ زِندگی آرام سان بدلٲیِتھ۔ اگر نہٕ وُنہِ تہِ سانیو جوانو حالات بدلو کِہیٖنۍ، دور چھُ تیُتھ خطرناک یِنہٕ وول کہِ سٲنۍ جوان گژھن عنقریب مُرتد۔ اَسہِ برونٛہہ کَنہِ کَرن تِم بوٚڑ بارٕ ٹیوٚک ڈٮ۪کَس پٮ۪ٹھ، اَدٕ یِن تِم بوزنہٕ، یِم چھِ غٲر گٔمٕتۍ۔ مگر تَمہِ برونٛہہ چھُ قدم تُلُن، ہر کٲنٛسہِ بستی وٲلِس چھُ اَمِچ فِکِر کَرٕنۍ ضروٗری۔ پرٛٮ۪تھ کٲنٛسہِ ییٚمہِ گامہٕ کِس افرادَس، پرٛٮ۪تھ کٲنٛسہِ ییٚمہِ گامہٕ کِس مٲلِس، تٔمِس چھِ پنٛنِس گَرَس منٛز دِنۍ نظر کہِ میون بَچہٕ ما چھُ گژھان خرافاتَن کُن۔ پنٛنٮ۪ن زِندگیَن منٛز اگر نہٕ دیٖن آو، دَپ میٛانہِ زِندگی منٛز چھُنہٕ کِہیٖنۍ۔ اگر نہٕ میٛانہِ زِندگی منٛز شریعت آو کِہیٖنۍ، دَپ میٛانہِ زِندگی منٛز چھُنہٕ، بہٕ چھُس ناکام، بہٕ چھُس وٕنہِ نامُکمل، بہٕ چھُس وٕنہِ ناقص۔ کیا اگر نہٕ اکھ زنٛگ آسہِ ٹاٹھیو بُزرگو دوستو، چلے گا، دنیا میں یہ بھی چلے گا۔ اگر نہٕ اکھ أچھ آسہِ کِہیٖنۍ، یہ بھی چلے گا دنیا میں۔ خدا کی قسم، یہِ تہِ چلہِ۔ أسۍ ہٮ۪کو اَکہِ أچھِ سۭتۍ آرام سان پٔکِتھ، اَکہِ زنٛگہِ سۭتۍ پَکو أسۍ آرام سان، لیکن اگر نہٕ شریعت اوس سانہِ زندگی منٛز کِہیٖنۍ، اگر نہٕ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم سُنٛد طریٖقہٕ اوس زندگی منٛز کِہیٖنۍ، خدا کی قسم چھِ أسۍ ناقص۔ أسۍ چھِ ییٚتہِ تہِ ناکام اور أسۍ چھِ پگاہ تَتہِ تہِ ناکام۔